یہِ مجلس کرُن مجلس نورانی۔ خداوندا، یِم یور مرثی بوزنہِ آمٕتۍ چھِ یا یِنہٕ وٲلۍ چھِ، خدایا، تِہنٛدۍ سارنٕے ہٕنٛدۍ دینی و دُنیٲیی حاجات تھاو روا۔ شفیع چھی مولا مشکل کشا امیر المومنین۔ خدایا، سانٮ۪ن مشکلاتن کرتا آسان، حاضرٕ ہٕنٛدٮ۪ن مشکلن کرتا آسان۔ شفیع چھی امام حسین علیہ الصلوۃ والسلام، خدایا، سانٮ۪ن گۄنہن کرتہٕ گُزران۔ پاک پروردگارا، سون توبہٕ کرتہٕ قبول۔ شفیع تہٕ وسیلہٕ چھی بیمارِ کربلا امام زین العابدین علیہ الصلوۃ والسلام و باب الحوائج جناب عباس علیہ الصلوۃ والسلام۔ خدایا، یتھ علاقس منٛز، یتھ مجلس منٛز کانٛہہ مریض بیمار، ہسپتالن منٛز چھِ زیر علاج بیمار، واریاہو بیمار دارو التماس چھُ دعا کوٚرمُت۔ مدِ نظر چھِ بیمار، خدایا، سٲنِس بیمارس یتھ کرُکھ شفایہِ عاجل عطا۔ سانٮ۪ن روحٲنی جسمٲنی دادٮ۪ن کر پننہِ لطف و کرمُک دوا۔ خدایا، ییٚمہِ عالمہٕ نیٖتھکھ امام حسینن ودوٕنۍ دود زار مصنف پسخوان پیش خان۔ یِم زیرِ خاک چھِ، یِمن مجالسن منٛز وۄتھان بیہوان ٲسۍ، از ذکور ناس۔ خدایا، تِمن سارنٕے سوز رحمت تہٕ مغفرت۔ ییٚمہِ مجلس سٕنٛدِ ثواب سۭتۍ کر تِہنٛدۍ روح خۄش تہٕ خۄشحال۔ شفیع تہٕ وسیلہٕ چھے زوجے بتول، خدایا، صاحبِ نظرس کر یہِ نظر قبول۔ خدایا، شفیع تہٕ وسیلہٕ چھِ امام حسین علیہ السلام، اسہِ سارنٕے کر ییٚمے ؤریہِ 14 معصومن ہٕنٛز زیارت نصیب، زیارت قبرِ پیغمبر کرتہٕ نصیب۔ شفیع تہٕ وسیلہٕ چھِ پُتر مول امام حسین علیہ السلام۔ خدایا، یِمن نہٕ اولاد چھِ، تِمن کر اولادِ صالح عطا۔ یِمن عطا چھِتھ کٔرمٕتۍ، تِم رچھتکھ از ہر بلا۔ سون امام کرو سانہِ یادِ ظہور، تٔمۍ سٕنٛدِ دیٖدار سۭتۍ کر سانہِ یِم گۄناہ گار چشمہٕ پُر نوٗر۔ بر محمد و آلِ محمد صلوات۔ دٲیرٕ بنٲیِو لۄکُٹ پہن۔ روٗزِو نزدیٖک نزدیٖک پہن یتھ۔ ژٕ وۄنۍ بانگ تہِ۔ اما ژیر تہِ گوٚو واریاہ۔ اہن حظ، ژیر۔ برابر۔ پٔرِو اکھ صلوات۔ صلی علی محمد و آل محمد۔ محبوب یس لوہہِ دِلس لیکھنہٕ آو۔ ہو بشارتس زایہِ مشاس۔ صلوات پٔرِو۔ خدا تھٲیِن أمِس ذٲکرس سلامت۔ أمی دیُت مےٚ یاد یہِ مضموٗن۔ خدا تھٲیِن سلامت، تۄہہِ سان تہٕ مےٚ سان تھٲیِن، پروردگار تھٲیِن پرٛٮ۪تھ ژھٹہِ نِش محفوٗظ۔ اکھ صلوات پرو۔ یس لوہہِ دِلس لیکھنہٕ آو۔ ہو تس زایہِ۔ مشا صلوات۔ خستگی چھِ واریاہ تۄہہِ تہِ تہٕ مےٚ تہِ۔ خدا کٔرِن یہِ سون یہِ عزادٲری، یِم مرثی پرنہِ تہٕ یہِ دوٚگ تُلُن کٔرِن خدا پننہِ بارگاہہِ منٛز قبوٗل۔ عالمُک نوٚم شب، نوٚے یہِ ماہِ محرم تہٕ ماہِ صفر کٔرِن پروردگار بقا ببرکت حضرت زہرا سلام اللہ سانہِ زندگی منٛز تہِ بیٚیہِ نصیٖب۔ اکھ صلوات پرو۔ چھِ امید سۄ پننہِ براتہِ نجات۔ صلوات۔ چھِ امید سۄ پننہِ براتہِ نجات۔ اسہِ تہِ تُہُنٛدُے صلوات۔ حضرت زہرا کٔرنو دیٖن دُنیا آباد۔ بس، تۄہہِ چھُو مدد رٹُن، حضرت زہرا کرِ تُہنٛدِس گرس مدد۔ نذیر احمد، وَل سا مولا صلی اللہ۔ چھِ امید۔ نذیر احمدس چھِ پتہ، مےٚ چھَنہٕ مایکہِ ہٕنٛز ضروٗرت کینٛہہ۔ مےٚ حظ، خۄدایَن چھُ مےٚ حلقہٕ دیُتمُت اصل، مگر ییٚلہِ پٮ۪ٹھس پٮ۪ٹھ مرثی پرِ، حلقس آو زور۔ چھِ امید سۄ پننہِ براتہِ۔ اسہِ تہِ تُہُنٛدُے اے صلوات۔ أنِتھ تن بجایے یہِ رجایے۔ پٔرِو بیٛاکھ صلوات۔ چھِ امید سۄ پننہِ براتہِ۔ اسہِ تہِ تُہُنٛدُے گاہ خدا صلوات۔ یوٚتام نہٕ یہِ سیوٚد گژھِ، بہٕ ترٛاوَن نہٕ تۄہہِ یَلہٕ۔ پٔرِو بیٛاکھ صلوات۔ چھِ اَمہِ سۄ پننہِ براتِ نجات، سۄ پننہِ براتِ۔ اَسہِ تہِ تُہُنٛد۔ صلوات۔ پٔرِو بیٛاکھ صلوات۔ کھس حظ نزدیٖک، نزدیٖک۔ سۄ پننہِ تن مت جملہٕ خبرِ۔ ؤنِو اِنشاء۔ یہِ میون پٔرِو صلوات۔ یہِ چھُ یَلہٕ ترٛاوُن۔ سۄ پننہِ تن مت جملہٕ میون۔ صلوات۔ جناب امیر المومنین علی ابن ابی طالب علیہ الصلوۃ والسلام، وُنہِ اوس یہِ ذٲکِر ونان کہِ أمۍ سٕنٛز اُمید چھِ ییٚتھۍ دُنیاہس منٛز تہِ اَسہِ۔ بیٚیہِ کتہِ چھِ؟ ییٚمہِ ساتہٕ اِنسانس آسہِ نا ٲخری وقت احتضار، امہِ ساتہٕ تہِ چھِ اَسہِ أمۍ سٕے امیر المومنین سٕنٛز اُمید۔ بیٚیہِ کمہِ ساتہٕ؟ ییٚمہِ ساتہٕ أمِس قبرستانس کُن پکناوان أمِس میتس، یا یہِ ونان ذٲکِر دپان مےٚ گژھِ آسُن امہِ ساتہٕ تہِ امیر المومنین سۭتۍ، ییٚلہِ اتھ قبرِ منٛز بہٕ کھۄر والہٕ۔ پتہٕ ییٚلہِ قبر کرن بنٛد، پتہٕ دی اتہِ نکیرن منکرن، تِم کرن پرژھن مےٚ سوال جواب، امیر المومنین آسہِ مےٚ أتھی شاندس پٮ۪ٹھ۔ پرٛٮ۪تھ سوالس جواب پرژھن أمِس۔ مگر ییٚمہِ ساتہٕ وننس، دُنیاہس منٛز امام یُس ژےٚ اوسُے، سُہ چھُن زونمُت۔ امہِ ساتہٕ ونہِ نہٕ جواب أمِس امیر المومنین۔ کیازِ؟ امامس تہِ چھُ وُچھُن، ییٚمۍ چھُسا بہٕ یتھ دُنیاہس منٛز زونمُت۔ پٔرِو أمِس امیر المومنین شانس منٛز اکھ صلوات۔ ہدے جناب زینب کبریٰ سلام علیہا بیاکھ صلوات۔ تاکہِ شاہ سُنٛد محبت ہو۔ صلوات۔ غلامن کیُتھ سر خطا کرے کرم ذوالعطا۔ یہ عطا، اے صلوات۔ ییٚمہِ دُنیاہَس منٛز پنُن آگہٕ جناب امیر المومنین زونمُت، گوٚو واقعاً پتہٕ اگر، یعنی خۄداے تہِ چھُ ژےٚ ونان، اگرے مےٚ نِش یُن چھُے، مےٚ نِش انُکھ وسیٖلہٕ در۔ تِم کم چھِ؟ تِم چھِ اہلِ بیتِ اطہر تہٕ بیٚیہِ چھُ قرآنِ مجیٖد۔ یعنی کہِ خۄداے چھُ ونان، یِمن بغٲر ییٖزِ نہٕ، ژٕ ہسا أنۍزٮ۪کھ یِم اہلِ بیتِ اطہر سۭتۍ تہٕ بیٚیہِ أنۍزٮ۪ن قرآنِ مجیٖد تہِ سۭتۍ۔ پٔرِو اکھ صلوات۔ وۄنۍ کِتھ پٲٹھۍ چھُ ذٲکِر ونان خۄدا سٕنٛز رحمت؟ محبو خۄش روٗزتو، محبو چھُ فرماوان جناب۔ خۄش روٗزتو، محبو چھُ فرماوان جناب۔ صلوات۔ محبو خۄش روٗزتو، محبو چھُ فرماوان جناب۔ خۄش روٗزتو، محبو چھُ فرماوان جناب۔ ؤنِو سٲری، لیکھان حدیقس منٛز نوٗر چھِ صلوات۔ دوٚیمہِ ہیٚتہِ چھُ پتہٕ یہِ ہیوٚر تُلُن، ادے ہیٚکہِ لٔگِتھ۔ بوٗزتو، خۄش روٗزتو، محبو چھُ فرماوان جناب۔ خۄش روٗزتو، محبو چھُ فرماوان جناب۔ نوٚے لیکھان حدیقس منٛز نوٗر چھِ صلوات۔ دس ترٛےٚ چھُ۔ ہدے امیر المومنین بیٛاکھ صلوات۔ پانسٕے چھُ مَزٕ ہوٚٹ لوٚگمُت، کَرٕ کیٛاہ؟ محبو چھِ مۄہرِ علی تہٕ آلِ بو تراب۔ چھِ مۄہرِ علی تہٕ آلِ بو تراب۔ مۄہرِ سند ایمانٕے، مۄہرِ سند۔ صلوات پٔرِو۔ نہ، یَتھ چھُ ٹھیٖک، وۄنۍ چھُ ٹھیٖک چلان۔ پٔرِو بیٛاکھ صلوات۔ چھِ لیکھان چھِ مۄہرِ علی تہٕ آلِ بو تراب، چھِ مۄہرِ علی تہٕ آلِ مۄہرِ سند ایمانٕے، مۄہرِ سند۔ اللهم صل على محمد وآل محمد۔ یہِ چھُ ییٚلہِ پگاہ روزِ قیامت لگہِ، پرٛٮ۪تھ أکِس تُلن پننِس امامس سۭتۍ۔ اَسہِ چھُ امام مولایہِ متقیان جناب امیر المومنین علی ابن طالب علیہ الصلوۃ والسلام۔ دُنیٲیی کتھ ونو بہٕ تۄہہِ اکھ، سٮ۪ٹھاہ مۄختصر کرو، کیازِ ژیر گوٚو واریاہ۔ ییٚلہِ انسان گرِ چھُنہ نیران گرِ، یہِ چھُ ضروٗری ونان، نہ، کارڈ گژھِ وۄنۍ چندس، مگر یہِ چھُ ضروٗرتی زندگی، تُلُن تہِ چھُس۔ حالات چھِنہٕ تِم۔ یہِ کیازِ چھُ یہِ کارڈ تُلان سۭتۍ؟ اگرے بٕتھِ مےٚ آرمی وول سمکھِ، تٔمِس ہاوٕ بہٕ یہِ کارڈ، سُہ ترٛاوِ مےٚ۔ وۄنۍ ییٚلہِ نہٕ کارڈ آسہِ کٲنٛسہِ تُلمُت سۭتۍ، زٲنۍ زِ أمۍ کٔر لاپروٲہی۔ کیٛاہ کٔرٕن؟ ترٛاونس، چوب تہِ دِنس تہٕ دپنس، وۄنۍ نیر ژٕ۔ مگر ییٚمہِ خٲطرٕ ژےٚ ٲخرت تیار چھُے کرُن، یعنی ژٕ چھُکھ دُنیاہہِ خٲطرٕ ونان، ہے، کارڈ گژھٮ۪م آسُن سۭتۍ، ہُتٮ۪ن کیٛاہ بہٕ رٹن۔ مگر أمِس انسانس، تۄہہِ مےٚ ٲخرت خٲطرٕ کۭژاہ تیٲری چھِ وۄنۍ اَسہِ کرٕنۍ؟ اَدٕ تَتہِ چھِ یِم چیٖز ضوٚرتھ، تَتہِ چھِ نٮ۪ماز پرٕنۍ، تَتہِ چھُ روزٕ تھاوٕنۍ، تَتہِ چھُ زکوٰۃ دیُن، خُمُس دیُن، امام سُنٛد حق کیٛاہ چھُ، سُہ چھُ اَسہِ ادا کرُن۔ یہِ گوٚو، یہِ چھُ ٲخرت۔ کیازِ یہِ دُنیا چھُ انسانس ترٛاوُن، أمِس چھُ وۄنۍ ٲخرت خٲطرٕ تیٲری۔ انسان ہیٚکہِ پتہٕ تتٮ۪ن پشتیٚلہِ نہٕ کوٚرمُت آسہِ۔ قرآنس منٛز چھُ واضح، کیٛاہ کرو، واریاہ ژیر گوٚو، نتہٕ اوس واریاہ زیوٗٹھ پروگرام، مگر اورے گوٚو تۄہے ژیر۔ تُہۍ تہِ ٲسِو عبادت کران، تُہۍ ٲسِو نہٕ بٮ۪گارِ۔ حضرت زہرا سلام اللہ کٔرنو یہِ قبوٗل۔ قرآنس منٛز چھُ پاک پروردگار ارشاد فرماوان، الہاکم التکاثر حتی زرتم المقابر، کلا سوف تعلمون، ثم کلا سوف تعلمون۔ ییٚلہِ انسان ییٚمہِ دُنیا، أمۍ چھُ گۄڈٕ أمِس برونٛہہ دِژمٕژ ژینوٕنۍ۔ اَسہِ کیازِ چھِ ونان علماء، قرآن کیازِ آو؟ یہِ آو سانہِ ہدایتہٕ خٲطرٕ۔ ژٕ پرکھ اتھ گۄڈٕ قرآنس منٛز، پتہٕ وٕچھکھ یتھ دُنیاہس منٛز مےٚ کِتھ پٲٹھۍ چھِ زندگی گُزار کرٕنۍ۔ أتھۍ قرآنس منٛز چھُ پروردگار ارشاد فرماوان، الہاکم التکاثر حتی زرتم المقابر، کلا سوف تعلمون، ثم کلا سوف تعلمون۔ امیُک معنی گوٚو یِتھ پٲٹھۍ، ییٚلہِ انسان ییٚمہِ دُنیا نیرِ، یہِ کوٚتن واتہِ؟ یہِ واتہِ قبرِ ہٕنٛدِس بٔٹھِس پٮ۪ٹھ۔ یِہوٚے آیہِ گژھِ أمِس نٲزِل۔ یہِ وَنہِ خۄدایَس، خۄدایا، مےٚ حظ کٔر 50 ؤری، 60 ؤری وٲنٛس، مگر مےٚ دِتہٕ یَتھ دُنیاہَس منٛز گژھٕ ہا بہٕ بیٚیہِ واپس۔ خۄداے سٕنٛدِ طرفہٕ یی حُکُم أمِس اِنسانَس، دَپٮ۪س، مےٚ دِژٕے ژےٚ 50 ؤری یا 60 ؤری وٲنٛس، مگر ژےٚ نہ چھُتھ نہٕ حٲصِل اَتہِ کوٚرمُت کِہیٖنۍ، وۄنۍ یِکھ نہٕ ژٕ واپس سوزنہٕ، ژٕ اوسُے یوٚتُے تام۔ یِہوٚے آیہِ گژھِ اَتٮ۪ن اِنسانَس، أمۍ سٕنٛدِ خٲطرٕ نٲزِل، أمِس یی خۄداے سٕنٛدِ طرفہٕ یی حُکُم أتھۍ آیہِ، الہاکم التکاثر حتی زرتم المقابر، کلا سوف تعلمون، ثم کلا سوف تعلمون۔ اے اِنسانا، وۄنۍ پیٚیہِ ییٚمہِ قبرِ ہٕنٛدِ بَٹھیُک مُلاقات کَرُن، وۄنۍ چھُکھ وَنان مےٚ ترٛاو ژٕ، بہٕ گژھٕ ہا وۄنۍ بیٚیہِ واپس یَتھ دُنیاہَس منٛز۔ کیٛاہ توٚتام اوسُتھ نا ژےٚ قرآن پوٚرمُت؟ کیٛاہ ژےٚ ٲسٕتھ نا اہلِ بیت سٕنٛز سیٖرت رٔٹمٕژ؟ لاسٹس چھُ پتہٕ ونان پتہٕ علم الیقین، یِہوٚے آیہِ علم الیقین۔ کیٛاہ ژےٚ اوسُے نا خۄدایس پٮ۪ٹھ یقین؟ کیٛاہ ژےٚ اوسُے نا اہلِ بیتن پٮ۪ٹھ یقین؟ کہِ ژےٚ کیٛازِ کٔرٕتھ روغن دٲری؟ ژٕ کیٛازِ روٗدُکھ اتھ دُنیاہس منٛز غٲفِل؟ یہِ کیُس وَنٮ۪س؟ یہِ چھُ خۄداے سٕنٛدِ طرفہٕ أمِس بنٛدس اورٕ حُکُم۔ کیٛازِ؟ أمِس چھُنہٕ یِم 50 ؤری یِم کٔرمٕژ چھِ یَتھ دُنیاہَس منٛز وٲنٛس، یہِ قرآن چھُنہٕ مےٚ سوٚرمُت کینٛہہ، مےٚ چھُ واپس گژھُن یَتھ دُنیا مےٚ ترٛاوُن چھُ، بے خۄدایَن سوٗزُس یور گژھنَے خٲطرٕ۔ گوٚو دَپان چھُس، إن ألهاكم التكاثر، یا ژٕ روٗزکھا بے خبر پننہِ پانہٕ نِش، ژےٚ کیٛازِ کٔرٕتھ نہٕ یَتھ دُنیاہَس منٛز سۄ کٲم یۄس ژےٚ ہُتہِ ٲخرتَس منٛز ضوٚرَتھ؟ یہِ کَتھ پٮ۪ٹھ پیوٚو مےٚ ووٚن؟ ہُتھ کارڈَس پٮ۪ٹھ۔ گوٚو یہِ کارڈ چھُ أمِس اِنسانَس سۭتۍ تُلُن، مےٚ ما ہیٚکہِ ییٚتٮ۪ن کانٛہہ پرابلم گٔژھِتھ۔ اگرے نہٕ أمۍ کٔر، أمۍ کٔر لاپروٲہی، مگر ٲخرت خٲطرٕ کیٛاہ چھُ اِنسانَس کَرُن؟ یہِ آیہِ گٔے أمِس أتی نٲزِل، ییٚلہِ أمۍ سُنٛد جنازٕ قبرِ ہٕنٛدِس بٔٹھِس پٮ۪ٹھ واتناوان، أتی گژھِ نٲزِل یہِ آیہِ أمِس۔ اِنسانَس ژےٚ 50 ؤری، 60 ؤری وٲنٛس کٔرِتھ، ژےٚ کیٛازِ چھُتھ نہٕ یَتھ دُنیاہَس منٛز حٲصِلہ کوٚرمُت کِہیٖنۍ؟ مگر ییٚلہِ وۄنۍ روزِ قیامت لگہِ، سارنٕے تُلن پننٮ۪ن پننٮ۪ن شکلن منٛز۔ ییٚمۍ نہٕ وقتُک امام آسہِ، وقت امام آسہِ نہٕ زونمُت، یہِ موٗد کٲفِر۔ أمۍ کۭژاہ تہِ عبادت آسہِ کٔرمٕژ، ولایتس آسن نہٕ تھپھ کٔرمٕژ، یہِ موٗد کٲفِر۔ پتہٕ کٔرتن راتھ دۄہ یہِ مرثی، راتھ دۄہ پٔرِن نوحہ، راتھ دۄہ کٔرِن واز، مگر وقتُک امام چھُ أمِس انسانس زانُن، أمِس چھُ پہچانُن وقتُک امام۔ اہلِ بیت چھِ أمِس زانٕنۍ، پیغمبر چھُ زانُن، تِمو کُس چیٖز چھُ مےٚ ووٚنمُت، ییٚمہِ سۭتۍ بہٕ میون دُنیا تہِ آسہِ آباد، میون ٲخرت تہِ آسہِ۔ وۄنۍ ییٚمۍ نہٕ امام آسہِ زونمُت، خۄدا نہ خاستہٕ تٔمۍ سُنٛد دُنیا تہِ چھُ خسارس منٛز، أمۍ سُنٛد ٲخرت تہِ چھُ خسارس منٛز۔ خۄدا کٔرِن اَسہِ سارنٕے امیر المومنین سٕنٛدٮ۪ن دوستدارن سۭتۍ محشوٗر۔ اکھ صلواتھا پرو۔ وۄنۍ ییٚمۍ نہٕ امام آسہِ زونمُت، تٔمۍ سُنٛد دُنیا تہِ چھُ خسارس منٛز، ٲخرت تہِ چھُ آخرت۔ کیٛازِ؟ لاسٹس وَنان أمِس، أسۍ امام چھُتھ نا زونمُت، امام چھُتھ نا، أمِس ترٛاوَن نہٕ وۄنۍ اُکُن جنتس، نہ جنتس ترٛاوَن نہٕ وۄنۍ أمِس کینٛہہ۔ أمِس چھُ امامٕے زونمُت۔ ییٚمۍ وۄنۍ امام آسہِ زونمُت، گۄڈٕ آسہِ تٔمِس تَمہِ سۄ مۄہر، یۄس مےٚ تۄہہِ وُنۍ ووٚنوُ، مۄہرِ سند ایٖمانٕے۔ ییٚمِس یہِ مۄہر آسہِ، تٔمۍ سۭتۍ ترٛایہِ حضرت جبریٖل امیٖن علیہ الصلوۃ والسلام اَتھ جنتس۔ پٔرِو اکھ صلوات۔ مگر ییٚلہِ پگاہ روزِ قیامت لگہِ، اتھ بہشتس پٮ۪ٹھ آسہِ حضرت جبریٖل امیٖن علیہ الصلوۃ والسلام، جناب رسول خدا صلی اللہ علیہ وآلہ وسلم تہِ آسہِ۔ وۄنۍ کِتھ پٲٹھۍ چھُ ذٲکِر وَنان؟ تھٲیِو نزدیٖک نزدیٖک وَن تعظیٖم مولا امیر المومنینس۔ پٔکِو نزدیٖک نزدیٖک، حضرت زہرا کَرنو دیٖن دُنیا آباد۔ محبوب پگاہ آسہِ پیغمبر برلبِ کوثر، پگاہ آسہِ پٔرِو صلوات۔ أتھی آسہِ، خۄدا تھٲوِن أمِس ذٲکرس سلامت، أمی دیُت مےٚ یہِ مضموٗن یاد، کیازِ أمۍ کٔر ذِکر امیر المومنین سٕنٛز، کہِ امیر المومنین علیہ السلام یہِ اَسہِ دُنیاہس منٛز تہِ بکار، ٲخرتس منٛز تہِ بکار۔ محبوب پگاہ آسہِ سٲری ؤنۍ زِ تقریٖری۔ کرِ لباے مبارک۔ صلوات۔ ییٚلہِ بہٕ تھوٚد ووٚتھُس، بیٚیہِ وَنَے زٕ بَلاے لَگہِ۔ ییٚلہِ بہٕ تھوٚد ووٚتھُس، قسم چھُم حضرت زہرا سلام، مےٚ دوٚپ بہٕ پَرٕ نہٕ مِصرٕ وۄنۍ، یعنی اکھ مِصرٕ ہٮ۪کہٕ، سۄ چھَنہٕ مےٚ رفتار، مگر تُہنٛدِ وننہٕ سۭتۍ آیہِ مےٚ ہٮ۪کتھ۔ پٔرِو اکھ صلوات۔ محبوب پگاہ آسہِ۔ سٲری ہیٚژِ بر زبان۔ کیازِ ییٚلہِ أسۍ اَتٮ۪ن اِستاد گژھو، کُس بُتھ دِمو پننِس مولا امیر المومنینس؟ کر لباے مبارک تقریر۔ فرمایہِ جناب رسول خدا، تقریر گٔے یعنی کتھ کرِ، ونہِ شاہ پرس۔ پیغمبر کیٛاہ ونہِ أمِس جناب جبریل امین علیہ السلام تہٕ والسلامس؟ فرمایہِ شاہ پرس بہشت کِس برس، فرمایہِ گژھ بیرٕ وارٕ۔ صلوات۔ یتھ مصرعس ترٛووُ ڈیجر تُہۍ، ڈیجر ترٛووُس۔ پٔرِو اکھ صلوات۔ یا جبرائیل فرمایہِ شاہ پرس بہشت کِس برس، فرمایہِ شاہ گژھ بیرٕ وارٕ۔ یا جبریل، یعنی کہ پہرٕ دِ، وارٕ کر خبر گیری۔ یعنی سُے ترٲوزن یس مۄہرِ جناب امیر المومنین آسہِ۔ کٔرِو بیٛاکھ صلوات۔ ییٚمہِ امام آسہِ زونمُت دُنیاہس منٛز، یا جبرائیل سُے ترٲوزن اتھ جنتس اندر۔ ییٚمِس نہٕ ولایتُک یہِ کارڈ آسہِ، مۄہر آسہِ، سُہ ترٲوزن اور قطعاً۔ کیازِ أسۍ چھِ سٲری امیر المومنینس انشاءاللہ دوستدار۔ اَسہِ چھُ امام وقتُک امام زونمُت۔ مگر کیٛاہ ونان چھِ پیغمبرن، پیغمبر جناب جبرائیل امین علیہ السلام تہٕ والسلامس، یا أخی ترٲوزن سُے از در یس آسہِ۔ دیُتمُت نبی۔ یا جبرائیل، تُہۍ ؤنۍزیو نہٕ کینٛہہ، گۄڈٕ وَنہٕ بہٕ، مےٚ پیٚیہِ برٛونٛہہ۔ ترٛٲوزن سُے از در یس آسہِ دردس، ترٛٲوزن۔ دیُتمُت نبی۔ سٲری مولا سٕنٛدۍ دوستدار چھِ أسۍ۔ ترٛٲوزیون سُے از در۔ پھٕٹمٕتۍ دِل ؤنِو عزادارو، تُہۍ چھِو امام حسینٕنۍ ودن وٲلۍ، امیر المومنین سٕنٛدۍ چھِو دوستدار۔ یہِ مصرٕ ونو دِل پھٕٹِتھ بس، پتہٕ پر بس زٕ یا ترٛےٚ مصرٕ ربطِ مصیبت۔ یا جبرائیل ترٛٲوزیون سُے۔ دیُتمُت نبی۔ اَسہِ چھِ أمۍ سٕے امیر المومنین سٕنٛز اُمید۔ دُنیاہَس منٛز تہِ بکار، ٲخرتَس منٛز تہِ بکار۔ خدایا، أمۍ سٕے امیر المومنین سُنٛد چھُسے واسطہٕ دِوان۔ خدایا، سٲنۍ حاجات کر روا، سانٮ۪ن مُشکِلاتن کر آسان۔ پھٕٹمٕتۍ دِل ؤنِو، پھٕٹمٕتۍ دِل۔ خدایا، أمۍ سٕے امیر المومنین سٕنٛدِ پاس، أمۍ سٕے حضرت عباس علیہ الصلوۃ والسلام سٕنٛدِ پاس۔ کُلہِ مومن بیمارن کر شفایہِ عاجل عطا۔ خدایا، أمۍ سٕے امیر المومنین چھُسے واسطہٕ دِوان۔ خدایا، سٲنِس بیمارس کر شفایہِ عاجل عطا۔ یا جبرائیل ترٛٲوزیون۔ دیُتمُت نبی۔ اگرے پھٕٹمٕتۍ دِل ؤنِو، یِہوے چھُ مقصد أتھی بس۔ اگرے نہٕ اتٮ۪ن أسۍ ترٛاوان، اگرے نہٕ اتٮ۪ن أسۍ ترٛاوان، تیٚلہِ چھُ دوزارو أتی بس، تیٚلہِ ترٛاوان۔ یہِ مصرٕ ؤنِو پھٕٹمٕتۍ دِل۔ زانس سُہ دیُتمُت نبی۔ یا جبرائیل، سُے ترٛٲوزن اندر اتھ جنتس کُن۔ ییٚمِس سٲری ؤنِو، أمۍ سٕے حضرت عباس سُنٛد دِموس خدایا واسطہٕ۔ خدایا، از نارِ جہنم کٔرزِ آزاد، بہشت کٔرزِ روزی۔ جوانو، کیٛاہ پتہ نوٚم دۄہ أسۍ آسوا انشاءاللہ برونٛہہ کُن۔ یِیِو نزدیٖک پہن، سٲری ہیٚیِو بر زبان امیر المومنین سٕنٛدِ ناوٕ۔ آے جبرائیل ترٛٲوزن سُہ آزادارس دیُتمُت نبی۔ مےٚ ووٚنوُ تۄہہِ اوٚتانۍ، خۄداے چھُے وَنان ؤسیٖلہٕ دارن، مگر أمۍ چھُ وۄنۍ اَمہِ پتہٕ تھوٚومُت۔ اگرے تُہۍ چھِو وَدَن وٲلۍ، اگرے کٲنٛسہِ وَدُن یی، اَمہِ پتہٕ چھِ یِمو ؤسیٖلہٕ دار تھٲومٕتۍ۔ یعنی اگرے نہٕ وۄنۍ اَمہِ پتہٕ مۄکلَن واے چھُ کِہیٖنۍ، تیٚلہِ چھُنَے تھوٚومُت امام حسینُن بے گور و کفن، سُہ تٔمۍ سُنٛد سُہ بدن أنۍ زِ شفیع تہٕ ؤسیٖلہٕ۔ اما کیٛاہ چھُنَے ووٚنمُت؟ خۄدایا چھُسَے شفیع امام حسین۔ وُنہِ چھُنہٕ وَدُن گژھان۔ أتی وَدُن گوٚو۔ معبودا چھُسَے شفیع۔ دوستو، یہِ مِصرٕ چھُ سانہِ باپتھ۔ اگرے مےٚ تُہۍ ؤنِو، أتی ترٛاو، بہٕ ترٛاوٕ أتی مجلس۔ معبودا، اَسہِ کانٛہہ عملا چھَنہٕ، خۄدایا چھُسَے شفیع۔ وٕچھِو امام حسین اسیری تہٕ پیٖری۔ کیازِ امے سۭتۍ ما مۄکلو أسۍ؟ أمۍ چھُے ووٚنمُت ژےٚ۔ ژھانُن امام حسینُن سُہ، یُس ترٛٮ۪ن دۄہن بدن اوس ڈولان، بے گور و کفن، تتھ سیٚکہِ پٮ۪ٹھ۔ مگر دوستدارو، عزادار، آے معبودا، چھُسَے شفیع۔ یہِ کر پیٚیہِ امام حسینس؟ مگر ودن باغ چھُنہٕ تۄہہِ وُنہِ جوانو دِوان کینٛہہ۔ ودن باغ دِ امام حسین ناو۔ چھُسَے شفیع۔ مگر عزادارو، حضرت زہرا کٔرنٲیِو قبوٗل۔ امام حسینس کر پیٚیہِ پیٖر؟ خۄدایا، أمۍ سٕنٛدِ امام حسین سۭتۍ واسطہٕ دِوان، از نارِ جہنم کٔرۍزِ آزاد، بہشت کٔرۍزِ روزی۔ خۄدایا، شفیع تہٕ وسیٖلہٕ چھِ خانہ نوبت، خانہ امامت۔ پروردگارا، یِمن دوستدارن ہٕنٛدۍ خانہٕ کر آباد۔ خۄداوندا، مےٚ حقیٖر سُنٛد خانہٕ تہِ کر آباد۔ مگر عزادارانِ سید الشہداء۔ معبودا چھُسے شفیع امام حسین۔ خۄدایا، شفیع تہٕ وسیٖلہٕ چھِ انان أمۍ سٕے امام حسین پیٖری تحصیٖلی۔ مگر یہِ پیٖری، یہِ بُجر کر آو امام حسینس؟ یہِ بُجر تہٕ اسیٖری کر آو امام حسینس؟ ہیٚکوا دوستدارو بوٗزِتھ؟ ییٚلہِ امام حسین تنہِ تنہا روٗد، کانٛہہ اوس نہٕ امام حسین۔ حضرت عباسن تہِ ٲسٕس لر ترٲومٕژ، ییٚمِس پوٚترٕ دۄکھ پیٚیہِ، سُہ چھُ بُڑان پتہٕ، تٔمِس چھُ کمرس تہِ پتہٕ خم گژھان۔ امام حسینس پیٚیہِ یہِ پیٖری، ییٚلہِ حضرت عباس گُرِ پٮ۪ٹھ پیوٚو۔ اسیٖری آے، ییٚمہِ ساتہٕ امام حسینس حضرت علی اکبر علیہ السلام زیٖنہٕ نِش گوٚو جُدا۔ کٕہٕنۍ روٗد نہٕ امام حسینس، مگر تنہِ تنہا روٗد مظلومِ کربلا امام حسین۔ کر روٗد؟ کِتھ پٲٹھۍ اوس در دِلن ژھانڈان؟ ودان پانو وۄنۍ کس پیاران چھُکھ تہٕ میانہِ سُہ ودان مےٚ ما کانٛہہ زِندٕ روٗد در دِلو۔ مےٚ ما حضرت عباس زِندٕ چھُ میانہِ دِسا امام حسین ناو سوٗرۍ یوٗرۍ۔ بہٕ وٕچھٕ تُہۍ کِتھ پٲٹھۍ کٔرِو حق ادٲیی۔ تُہۍ کِتھ پٲٹھۍ ؤنِو امام حسینس، روز سا امام حسین ناو، روز سا امام حسین۔ کیٛاہ کوٚر ییٚلہِ نہٕ کانٛہہ روٗد امام حسینس، کانٛہہ در دِلا روٗد نہٕ، اتھ خۭمہٕ کِس برس حضرت عباسن ٲسٕس لر ترٲومٕژ، مگر امام حسین کیٛاہ کران؟ ودان ادٕ اوس دٔچھُن تہٕ کھووُر۔ نرِ توٗن۔ بہٕ وَنو تۄہہِ زُو، مےٚ دِیِو وَندٕ۔ بہٕ وَنہٕ پانَے، مگر تُہۍ دِیِو اوش امام حسین ناو۔ یا وٕچھِو بے کسی کیٛاہ امام حسین، کانٛہہ نا امام حسینس۔ اَدٕ اوس دٔچھُن تہٕ کھووُر۔ کِہیٖنۍ وَنہِ نہٕ۔ ہے، کِہیٖنۍ نہ وَنہِ، صرف کَرِ وَدنُک سایہِ۔ نَرِ توٗن توٗن لیل کران۔ تُہۍ دِیِو پَتھر، بہٕ وَنہٕ بیٚیہِ، تُہۍ دِیِو پَتھر، بہٕ وَنہٕ بیٚیہِ، بہٕ وَنہٕ بیٚیہِ، تُہۍ دِیِو پَتھر۔ یہِ چھِ اِمام حُسینٕنۍ مظلوٗمیت بیٚیِس۔ بہٕ کَس ترٛووتھس بایو، مےٚ کُس قبرِ والی بایو، اَدٕ اوس دٔچھُن تہٕ ؤنۍ زِ نہٕ، ؤنۍ زِ نہٕ۔ نَرِ تُلۍ تُلۍ لیلہٕ کران۔ بایہِ کتھ جایہِ روٗدم؟ بیٚیہِ وَنے بَلاے لَگے۔ مگر تُہۍ دِیِو داد اَتھ مِصرَس۔ اِمام حُسین تَنہِ تنہا روٗدمُت۔ کٕہٕنۍ نہٕ مظلوٗمِ کربلا اِمام حُسینَس۔ مگر پَنُن یہِ رویہِ مُبارک کوٚر اِمام حُسین اَتھ فراتَس کُن۔ میانہِ بایہِ، ژٕ کَتہِ روٗدہَم؟ بہٕ کیٛاہ کَرے یَتھ تنہٲیی منٛز؟ ودا۔ دپان بیٚیہِ وَن، خدایا قسم چھُے جناب عباس علیہ السلام والسلام۔ یِم چھِ باب الحوائج ترٛےٚ، جناب حضرت عباس علیہ السلام، جناب زینب کبریٰ سلام اللہ علیہا، بیٚیہِ جناب علی اصغر علیہ السلام۔ خدایا یِمنٕے ہُنٛد چھُے قسم۔ خدایا نومن دوستدارن ہٕنٛدٮ۪ن مُشکِلن کر تہٕ آسان۔ پاک پروردگارا سانٮ۪ن مُشکِلاتن کر آسان۔ کیٛاہ کوٚر امام حسین اتھ مظلوٗمِ؟ یتھ تنہا چھُ۔ أمۍ مِصرَن چھِ کباب کٔرمٕتۍ۔ اگر مےٚ أتی تُہۍ ؤنِو، بہٕ بیٚہمہٕ أتی، مگر انصاف دِیِو اَتھ مِصرَس سۭتۍ۔ آے امام حسینٕنۍ مظلوٗم۔ نذیر احمد، أتی روز پننہِ جایہِ ساتہٕ۔ اَدٕ اوس دٔچھُن تہٕ کھووُر۔ نَرِ تُلۍ تُلۍ لیٚلہٕ کران۔ بس، بس، حضرت زہرا کٔرِو قبوٗل۔ بس، یُتُے، بس، تُہۍ بِہِو پتھر۔ امام حسین چھُ امہِ ساتہٕ تنہا۔ حضرت عباسن چھِ لر ترٲومٕژ فراتس پٮ۪ٹھ۔ امام حسینن دیُت توے یہِ فراتس کُن صدا، میانہِ بایہِ، بہٕ تنہا روٗدُس، مےٚ نَے چھُنہٕ وۄنۍ کٕہٕنۍ۔ مگر عزادارانِ سید الشہیداء چھِ کورِ مٲلۍ واریاہ۔ یِمن پاو بہٕ یاد کہِ جناب زینبس تہِ کۭتیاہ مُصیبت آے۔ ییٚلہِ جناب زینب شام کِس سفرس لٔج، بس مےٚ چھُ وَدُن ضوٚرتھ۔ ییٚلہِ جناب زینب شام کِس سفرس لٔج، تٔمۍ کس دیُت آلو؟ تٔمۍ دیُت آلو پننِس بابس جناب امیر المومنینس۔ تٔمۍ دیُت پننِس۔ بس زُو پَنُن وَنہِ بَلاے لَگے۔ باب الحوائج جناب عباس علیہ السلام۔ آے، بہٕ کس ترٛووتھس بایو۔ یِم جوانس چھِ مےٚ باسان تماشہٕ چھُ پران۔ آز چھُ حضرت عباس سُنٛد شب۔ بہٕ ترٛاوٕ قسم بہ خداے تہِ، مگر تُہۍ دِیِو انصاف۔ امام حسین بے کسی۔ ودان ادٕ اوس دٔچھُن تہٕ کھووُر۔ یلہٕ کٔرِتھ۔ نرِ توٗرۍ توٗرۍ یلہٕ کٔرِتھ۔ بس بِہِو پتھر۔ مگر ییٚمہِ ساتہٕ جناب زینب کبریٰ سلام علیہس یُتھُے مُصیبت آو، سۄ ٲس لٔجمٕژ شام کِس سفرس، سۄ ٲس لٔجمٕژ بٲنۍ وار۔ تٔمۍ کٔر جناب سکینہ شام کِسٕے زندانس منٛز دفن۔ تریش ما می جناب سکینہ؟ حضرت زہرا کٔرنو قبوٗل، مگر جناب زینبس تہِ آو یِہوٚے مُصیبت۔ أمۍ تہِ دیُت پننِس بابس جناب امیر المومنینس آلو۔ کمہِ ساتہٕ؟ ییٚلہِ مُصیبتن پٮ۪ٹھ مُصیبت آے۔ شیرِ خۄداے سٕنٛزِ کورِ جناب زینب کبریٰ سلام علیہس۔ کیٛاہ ودان؟ جناب زینبن کُس آلو دیُت پننِس بابس؟ دوٚپنس، بابو، نتہٕ کورِ۔ میانہِ بابو، میون احوال کٲنٛسہِ ووٚنُے نہ بابو، یہِ ہا مایہِ۔ یتھ مصرعس کٔرۍ زِ توسل حضرت زینب کبریٰ سلام علیہا۔ خدایا، اسہِ سارنٕے کر جناب زینب کبریٰ سلام علیہا سٕنٛز زیارت نصیب۔ اسہِ کر سارنٕے امام حسینن زیارت نصیب۔ اما جناب زینبن کیٛاہ ووٚن پننِس بابس؟ دوٚپنس، بابو کربلا۔ آے کوٗر لٔجیو بابو کربلا۔ صلی اللہ علیہ وسلم۔ ییٚمہِ ساتہٕ مظلوٗمِ۔